عزت ماں وزیر اعظم نمسکار میون ناو چھو منت باجوا بچہ سینٹ جوزف سینئر سیکنڈری سکول پران میون سوال چھو تہ یزی یلی ب پنن پان پنی باوقار جائے مانان چھس یتی بھارت ہیو عظیم ملک چلاون آسی یتی ییت آبادی آسی تو یتی لکن ہند اخ ارسات چھو یمن پنن رائے دنک حق چھو تیت لوک تیچی یم تہی متعلق منفی رائے تھاوان چھ تہ چھا ام سیت کیا فرق پیوان ہرگاہ یہ چھو تیلی کتھ چھو توی شک منز نبر نیران بچس ات سلسلس منز تہی نش رہنمائی کانچان شکریہ جناب شکریہ منت اشٹمی سین چھ جنوبی سکم چھ روزن واجن یس پنیو چائے باغو صفائی شوتر تہ ہمالیہ کیو شین پہاڑو کین مشہور چھو امس تھی یسی معاملس نسبت تہذ رہنمائی ضرورت اشٹمی مہربانی کرت پرچھو پن سوال نمسکار جناب وزیر اعظم صاحب مے چھو اشٹمی سین ناو بچس ڈی اے وی پبلک سکول رنگیت نگر سکم کہمی جماعت ہنس طالب علم میون چھ تہ یہ سوال زی تہ کتھ پٹھ چھو اپوزیشنک مقابلہ کران تہ میڈیا تہ چھو تہ کٹھ کڑان یلی زن بہ پنس مالس ماجہ ہند طرف میان شکایت تہ دویم مایوس کن چیز برداشت کرتھی چھس نہ ہیکان مہربانی کرت کرتو اسہ رہنمائی شکریہ اشٹمی مہاتما گاندھی سردار پٹیل تہ سوامی دیانند سرسوتی ہون عظیم لکن ہن زن جائے گجرات کم کم پرتھم بھائی سولنکی تہ ات سوالس تہ نش جواب پراون یژان کم کم مہربانی کرت پرسو پن سوال عزت ماں وزیر اعظم صاحب مے چھ ناو سولنکی کم کم بچس گجرات کے احمد آباد ضلع کس شری ہڈالا ہائی سکول بہم جماعت پران میون سوال چھ تہ زی یہ تہ بڑی جمہوری ملکک وزیر اعظم آسنے کی حیثیت کتھ کن چھو تہ واریہن چیلنجن ہن مقابلہ کرت ہیکان مہربانی کرت کرتو اسہ رہنمائی شکریہ شکریہ کم کم عزت ماں وزیر اعظم صاحب آکاش دریرا بھارت چی سلیکان ویلی بنگلور روزن ول اس روایتی تو نوین دشوین سرگرمین ہند سنگم چھ پنہ سوال دس سہ ہی سوال جواب تہ نش زان یچان آکاش مہربانی کرت پرسو پن سوال نمستے مودی جی بس آکاش تو بس فیلڈ گلوبل سکول بنگلور بہم جماعت پران میون سوال تہ مین نان چھ مے دہی ونان زہچ تہ نش زی تہ کتھ پٹھ چھو اپوزیشن کین الزامن تہ تہندس تنقیدس اخ موقع زانان مہربانی کرت کرتو نوجوانن حوصلہ افزائی یوتھ زندگی ہندس پرت امتحانس اندر کامیاب سپدو شکریہ شکریہ آکاش محترم وزیر اعظم تہن زندگی چھ کروڑ بدین نوجوانن ہند باپت اخ تحریک روزمز منت اشٹمی کم کم تہ آکاش کت کن ہیکن زندگی ہندین چیلنجن ہند مقابلہ کرت ات موضوعس پٹھ بیتو پن تجربہ تو کہتے ہو رہنمائی عزت ماں وزیر اعظم یلی تو امتحان دیت گر یوان چھو پت چھو گرکن بوتن سیت بہان ہرگا تو ہی پنن وستادن سیت نزدیکی آئیسے تیلی چھو تیمن سیت بہان ون ہرگا تو ہی کنی سوالک جواب غلط آئیس لوکمت تو چھو ونان زی یہ اوس نساب نبر چھو نا ونان یہ تہند سوال تہ چھ میانہ باپت نصاب نبر اما پوز بہ ہیکہ انداز کرت زی تہ کیا چھو یژان ونن ہرگاہ تہ بہ شامل آسو نہ کورمت تیل یژھو نہ تہ پنن کت مزید گژھناوی اما پوز شاید چھو زانان زی تہند گر ول تہ چھ ونکن تہ سیت مین کت بوزان اوی کن ہیکو نہ کھلہ پٹھ کت کرت توے ولوس بہ تہ چالکی سان وچو یوتام زن مین کت میانہ باپت یہ یقین کت تو بس یہ یت تو پچھ سان مانان زی تنقید چھو خوشحال جمہوریت روح اکہ خوش یون جمہوریت باپت تنقید اک گوڑ شرط تو اس پتہ زی ٹیکنالوجی منز اوپن سورس ٹیکنالوجی تہ تو چھو زانان زی یہ اک اوپن سورس یت مز پرت اخ پنن چیزن ہنز بج وٹ کران چھ تو امی دس ہاون یوان زی وچھو سا اس کیا کیا کور یتن زن گئی اس روٹ ہن
بنان چھو اس ما اس یتن کا غلطی کرمت تو پت چھ لوک آتمن پنن پنن ٹیکنالوجی تراوان تو ورہن لوکن ہنزن کوشن ہند سیت چھو سو اک اصل سافٹ ویئر بنان یہ اوپن سورس چھ آج کل اک سٹھی طاقتور آل ماننے یوان کئی ہا کمپنی چھ بازرس منز پنن چیز تراوان تو چھ لوکن چیلنج کران زی آت کرت عرب کرن والین یہ یہ نام دین باؤنڈ سسٹمک سافٹ ویئر چھ زن بند باسان باؤنڈ سسٹمک سافٹ ویئر زن چھ بند باسان امیک مطلب گو یہ زی پرت کان چھ یسان زی کمزوری گسن بروک کن اننی یین یل یمن اندر کان تی بہتری ہاوی تیلی گس یمن اندر سدھار وچو کن وقت چھ یہ تی وچنی یوان زی تنقید کرن وول کس چھ معاملہ انی بروک کن مثال پیٹ چھ تہندس سکولس منز فینسی ڈریس مقابلہ تو تی چھو بڑ چک چاو سان فینسی ڈریس لگت سکول گسان تو تہند قریبی دوست واریا نزدیکی دوست یہنز رائے تہی سٹھا تول دیوان چھو تو مانان چھو چھو تہ ونان زی ہے یہ کیا چھو لوگ مجھ سے یہ چھو نی تہ بالکل تہ سجان پتہ چھ بیاکھ طالب علم یوان یس تہی کم پسند سہ تہ ونان ہے ژے کیا چھو یہ لوگمت یت پلو چھا لاگان تہ چھن تم سنز کت بالکل تہ پسند یوان تہند کیا رد عمل آس اگر تہ مثبت چھو تہ باسیو یہ تنقید مثبت پٹ سہ چھ تی ونان یہ تہ پسند چھو اما پوز تہ چھ شرارت کھسان تو تہ چھو تمس ونان ہے ژے کیا چھو یہ چھ مین مرضی یتھے پاٹ اگر تھی ازروی عادت تم تنقید کرو یہ گھ کن ڈبس من تر تو حد کھت زیادہ تنقید گھن تاز تم بدل یاد ون تنقید گرس من سپدان مے باسے یہ غلط گرس من ہرگاہ تنقید نہ سپدن بدقسمتی مالس ماج تنقید کرنا باپت واریا پرن پیوان تہ چھ مشاہدہ کرن پنس وستادس سمکن پنن دوستن ہند عادت چھو زانن پنن معلومات چھو سمجھن تو پتہ تت خیال تھاون موبائل فونس پیٹ کوت وقت چھو گزاران سکرین کوتا وقت تہند نوان مول موج چھو سٹھا زیوجار سان کینہ تہ ونہ ورائے تہی وچھان داچان آسان پتہ یلہ تہی کن وز اصل موڈس منز کنی زین آسان چھو تم چھو تہی بڑ میچر سان ونان وچھ سا گوبرا ژے منز یت صلاحیت تو گاٹ جار اما پوز امیک کیاز چھک رت استعمال کران یہ چھ کٹھ مثبت اندازس منز کڑنک مناسب موقع آسان اما پوز آز چھ مالس ماج تیوت وقت تم چھ نصیحت کران اما پوز چھ تھک تھک کران تو یس ساک تہ کھسان چھ سو چھ امی تھک تھک ہند نتیجہ آسان کھین بہمو کیہ تہ ونان کھمو کیہ تو تہ ونان نہ کھمو کیہ تو تہ ونان یہ چھ سپدان وچھو ون رٹنو تہ گرک یور گستی تہنز تھک تھک گئی کٹ والدین کر بہ گزارش زی پنن بچن ہنز بجائی باپت پز تم تھک تھک کرن نش لوب روزن یت کن ہیکو نہ تہ بچن ہن زندگی بدلوت بچہ چھ آسان دہ کس دسلاب سی اصل موڈس منز اما پوز تہ چھوس کانہہ تس کت ونت موڈ خراب کران تہ چھو تمس ونان ہتا دودھا تیرو یہ کیاز چھک نہ چوان ژ چھک نہ وچھان فلینس کن سہ کیا چھ کران موج ونس کھیچے ول ول چھ تسن مانان پتہ چھ یتھس بچس دہس دماغی راوان تسند پور دہچ کام چھ اور یور گژھان تہ آس پارلیمنٹ کاروائی وچھمت پارلیمنٹک یس ٹی وی چھ کی لک چھ پارلیمنٹس من تقریر کرنے موقع بڑ زبر تیاری کرت یوان اما پوز خوش قسمتی چھ یہ زی یم لک بروہ کن آسان چھ بہت تم چھ تہند نفسیات زانان تم چھ لاگان بہت تبصر کرن تہ امس تقریر کرن والس چھ پائے آسان زی یم لک کیا چھ ونان تہ اک پوت منظرس ہاوی سہ پنن رد عمل
تو یس سون ایم پی زبر تقریر کرنا موقع پارلیمنٹ آمت آسان چھو تس پن تقریری مشید گسان تو سہ ات رد عملس کن لگان تو ات پہ تسند سوری کار برباد گسان ترگاہ بوزن والن ہند تبصر خند تو مذاق آس سہ اکہ کن بوزان تو بی کن تراوان تو پنس موضوعس کن پکان ام کس نتیجس من تمس پنس کارس کن زون دن پھل ملان تو او کن پز نس پن زون راور بیاک کت یہ کٹ کڑنے موقع تاریخ محنت ضرورت پیوان امہ باپت جکھن پیوان تو تجزی پیوان کرن تو مقابلہ پیوان کرن تمیک پوت کال حال تو ان کال بڑ زانن پیوان محنت پیوان کرن تیلی کن تنقید ہیکان کرت زیادہ لوک الزام تریشی کران تنقید کران الزامس تو کٹ یا تنقیدس درمیان اک بڑ فرق اس پز نہ الزامس تنقید ون تنقید اک تیوت کھین اس ایسی طاقت بخشان اس پز نہ الزام دن والن کن سن اما پوز اس پز نہ تنقید زان سہل زان تات گچھ ہمیشہ قدر کرنی یین امی سی چھ سن زندگی بہتر سپدان ہرگاہ تی پزیر ایسی دیانہ داری سان کام کرو سماج باپت کرو کام تیل چھن تہ الزام کھوچنچ ضرورت دوستو مے چھ باسان یم چیز بنن تہند باپت اک بوڑ طاقت شکریہ